رفعت الاقلام وجفت الصحف۔ یہِ تھاو یاد، قلم آیہِ تُلنہٕ، میٖل گٔے خۄشک۔ اتھ ہیٚکہِ نہٕ چٲنِس تقدیٖرس کانٛہہ بدلٲیِتھ، اتھ ہیٚکہِ نہٕ چٲنِس تقدیٖرس اندر کانٛہہ ایمنڈمنٹ کٔرِتھ، یہِ ہیٚکہِ نہٕ کانٛہہ نہ شیٖرِتھ تہٕ نہ پوٗرِتھ۔ یہِ چھُ تھوٚومُت مقرر کٔرِتھ چانہِ خٲطرٕ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ یہِ اعتقاد گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ گوٚو یِہوٚے اعتقاد پننِس گوٚبرس مرن مرن شیخ عبدالقادر جیلانی رحمت اللہ۔ میانیو گوٚبرو، أمۍ سُنٛد بوٚڑ نیٚچو تہٕ بوٚڑ فرزند گوٚو شیخ عبدالوہاب۔ سٲری پٔرِو رحمت اللہ علیہ۔ ییٚلہِ تُہۍ لڑٲے بغٲر، جھگڑٕ بغٲر، اختلاف بغٲر، یہِ وٕچھنہٕ بغٲر بہٕ چھُسا حنفی بوے، بہٕ چھُسا اہل الحدیث بوے، بہٕ چھُسا شافعی بوے، أسۍ سٲری چھِ مسلمان۔ مسلمانس چھُ گۄڈنِکِس قدمس پٮ۪ٹھ اعتقاد پنُن کرُن درست۔ شیخ عبدالقادر جیلانی رحمت اللہ علیہ پننِس گوٚبرس ونان دُنیا منٛز نیران نیران فتوح الغیب کہِ حوالہٕ، گوٚبرو، دُنیا چھُے مٲلِس ترٛاوُن، مگر مول چھُے حجت قٲیِم کران، ژٕ چھُکھ میانیو اولادو اندر بوٚڑ، بہٕ کرتھ ژٕے مُخٲطِب۔ یہِ چھِ سارنٕے میانٮ۪ن اولادن وصیت تہٕ نصیحت از طرفِ شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ گوٚبرو، یِم کتھ تھاو یاد۔ گۄڈنِچ کتھ، علیک بتقوی اللہ۔ گوٚبُر میون، ہمیشہِ اپنٲوزِ رب العالمین سُنٛد تقوی۔ یتھ جایہِ اوسکھ تتھ جایہِ پروردگار سُنٛد تقوی کٔرزِ اختیار۔ ولا تخف احدا سوی اللہ۔ میانہِ گوٚبرو، یُتھ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد خوف رٹکھ بحیثیت معبود، خوف رٔٹزِ صرف پننِس پروردگار سُنٛدُے یوت۔ ولا حاجة احدا سوی اللہ۔ میانہِ گوٚبرو، لۄکُٹ حاجت آسی، بوٚڑ حاجت آسی، ییٚلہِ تہِ حاجت پیٚیہِ، ضروٗرت پیٚیہِ، یہِ سٲرٕے منٛگزِ در دربارِ حضرت اللہ۔ ولا تعتمد الا علیہ۔ میانہِ گوٚبرو، اعتماد، بھروسہٕ تہٕ تکیہِ تہٕ تھٲیزِ نہٕ کٲنٛسہِ پٮ۪ٹھ سوائے ذاتِ پاکہِ حضرت اللہ۔ واطلبها جميعا منه تعالى۔ میانہِ گوٚبرو، یُس تہِ چیٖز ژےٚ طلب آسی، یہِ سورُے ژھٲنٛڈزِ در دربارِ حضرت اللہ۔ امہِ پتہٕ چھِس فرماوان، التوحید اجماع الکل، تمام عبادات اگر یژھان چھُکھ ژٕ جامع صورتس اندر پیش کرُن، تیٚلہِ چھُے میون فرمان، توحید رٔٹزِ مضبوٗطی سان، توحید رٔٹزِ مضبوٗطی سان، تمام عباداتن انہِ شوٗب پروردگار۔ اگر توحیدس منٛز اوسُے کھۄچر، اگر اعتقادس منٛز اوسُے کھۄچر، تمام اعمالن متعلق چھُ رب فرماوان، فجعلناه هباء منثورا۔ ییٚمِس اعتقادس منٛز کھۄچر، ییٚمِس توحیدس اندر کھۄچر، تمام عملن بنایس وُڑوٕنۍ گرد پروردگار۔ کِہیٖنۍ کرٮ۪س نہٕ اعمال قبوٗل، باقٕے عبادات قبوٗل ذاتِ پاکہِ حضرت اللہ۔